ہے ممی بہٕ نے گژھنا آز سکوٗل، ہے آز ٲسۍ رانٹس تہِ پھیران، یورٕ چھُ روٗد پیوان واریاہ نیبٕرۍ کِنۍ. مےٚ بوٗز راتھ پَنٕنیو کَنو، یُتھُے بہٕ شۄنٛگُس نے مےٚ بوٗز پَنٕنیو کَنو رانٹہٕ سٕنٛز کرٛٮ۪کھ کرٛٮ۪کھ. رانٹس سۭتۍ ٲس کرٛٮ۪کھ ناد کران. مہربٲنی کٔرِتھ بہٕ نے گژھٕ نہٕ آز سکوٗل، بہٕ مہ تۄہہِ کرٕ تہٕ ممی زور کِہینۍ، بہٕ ترٛاو تۄہہِ یَلے آز دِ تۄہہِ وۄنۍ گرے بیٚہنہٕ. بہٕ کرٕ بہٕ گوس بنٛد گرِ بیٚہکھ، گرِ بیٚہنٕے چھُ عادت گوٚمُت. ژےٚ ڈیلی چھُکھ آسان گرِ بِہِتھ، نیر گژھ سکوٗل، بہٕ لاگے ژےٚ رانٹس. رانٹس کِس رانٹس؟ کیاہ رانٹس؟ کِس رانٹس گٔیے پٲدٕ؟ بٔلۍ چھُ کران ڈراما ییٚتہِ. نیر گژھ جلدی سکوٗل، نتہٕ دِمے بہٕ چوب ییٚتی، بہٕ کھالے لہ چوب دیٖدی. اَدے ممی ٹھیٖک ہے چھِ، وۄنۍ ییٚلہِ نہٕ ژٕ مانا چھکھٕ وۄنۍ گژھٕ بہٕ سکوٗلٕے، وۄنۍ کیاہ کرو. مگر اگر مےٚ رانٹس نِیو نے اورٕ پتہٕ ہے پھیری. نیر گژھ ژٕ سکوٗل، نیر، ییٚلہِ یی رانٹس تہِ نی تنے پتہٕ کیاہ گوٚو؟ رانٹس وانٹس چھِنہٕ کِہینۍ آسان، بٔلۍ چھُکھ مےٚ کھسناوان. تو خۄدایا تۭرِ کہرا لٔج. ہے أمِس ماجا وَنیم گۄڈٕنیتھٕے آز گژھ نہٕ بہٕ سکوٗل کِہینۍ، مگر یہِ کَتہِ مٲنے؟ یہِ چھےٚ ظٲلِم موج مےٚ. آو سورُے سہلٕے، وۄنۍ گژھ نہٕ رانٹس آسُن اورٕ وَتہِ. ییٚتہِ چھُنہ جنگلٕچ وَتہِ پیوان سکوٗل گژھُن. تاونَس بہٕ کیاہ کرٕ تیٚلہِ، بہٕ گژھِ مےٚ رانٹس نِنۍ اورٕ. چلو بِشراو خۄدایَس، پَکو وٕچھو کیاہ گژھِ. اِنسٲنی بَچا پَکہٕ جلدی، یا آسان نِمَتھ بہٕ ژےٚ شِکار کٔرِتھ، وا بہٕ چھَس ژےٚ ژےٚ یہِ پیاران، یا پَکہٕ جلدی اِنسٲنی بَچا، یا بہٕ چھَس پھاکَے، او پَکہٕ جلدی. رو خۄدایا ماجا وَنیم گۄڈٕنیتھٕے رانٹس چھِ تورٕ، ہے تِم نہ مونُے نہٕ، کیاہ کرٕ بہٕ رانٹس آے خۄدایا، ہے رانٹس یہِ نہ مےٚ کیاہ کرکھ وۄنۍ، ہے وٕچھتے مےٚ ترٛاو تۄہہِ یَلہٕ، مےٚ ٲس پاے ژٕ چھَکھ یَپٲرۍ پھیران. مےٚ وَنیو ماجہِ مگر تٔمۍ نے مون نہٕ کِہینۍ، ہے وۄنۍ کیاہ کرٕ بہٕ، وٕچھتے نہٕ مےٚ کیاہ کرکھ. لۄکُٹ کۄکر پوٗت، مَزٕ کھٮ۪نَس، ہے ژٕ دِ نٮ۪بر گژھنہٕ کُن، ژےٚ پھسیٛاکھ وۄنۍ ژےٚ بہٕ کھٮ۪تھ نِمَتھ. آہ ہا مےٚ اوس قٕسمَت والاس میلہِ اَتھ مےٚ، ہے ژانہِ منٛز بہٕ کھٮ۪تھٕے وۄنۍ، ہے مَزہ یی ژےٚ کھٮ۪نَس، ہے پَتہٕ تیٚلہِ ژانہِ منٛز بہٕ وُڈٲیِتھ پَنٕنہِ گۄپھِ منٛز، کھٮ۪مَس بہٕ تٔتی تانہٕ تانہٕ. ہے رانٹزی وٕچھتے مٔے کَرُم کیٚنٛہہ، ترٛاوُم بہٕ یَلہٕ، ہے وٕچھتے مٔے کَرُم کیٚنٛہہ رانٹزی، ہے وٕچھتے بہٕ چھُس ہے لۄکُٹ. ہے بلے بلے شوا شوا، ہے مےٚ بَنے کٕمَن ناٹہٕ، ژٕ رَٹھا بہٕ یَلہٕ، ہے ژٕ کھٮ۪مَتھ بہٕ پَتہٕ ژٕ پَگاہ تیٚلہِ آے نیرو پاک سا تیٚلہِ. ہے وَنے نِچوٗ نِنے رانٹس، ہے سۄ چھِ ٲسمٕژ سکوٗل درٛامٕژ، سۄ چھِ وَٹے نِمٕژ رانٹسہٕ تُلِتھ، ہے وۄنۍ کیاہ کرو أسۍ. ہَتے بٲجی ژٕ ٲس وَنان آز گژھ نہٕ بہٕ سکوٗل، وَنان ٲس رانٹس ٲس کیاہ تھام راتھ بیٚنہِ مون نہٕ تٔمِس، ہے بٕے چھَس گۄناہ گار تٔمۍ سٕنٛز، مےٚ کیاہ نہٕ سۄ رانٹس اَتہِ، ہے وۄنۍ کیاہ کرٕ بہٕ تٔمِس وَرٲے.